تمن تہ کر تمن سسٹر ونان قرضہ اوس امس تس چھ کان تہ شک مگر اس امس 7 لچھ روپیہ واپس دتمت تہ کر تھانہ صفاقل چوکی ہند یہ ایس ایچ یو اویس تم ہسا اس بار بار کر تمہیں ٹارچر یہ لٹہ لٹہ گاڑی ہیت ٹور ٹور پانچ پانچ گاڑی ہیت 7 لچھ روپیہ دس امس ٹارچر کران یہ ارفت لکچہ عیز نیون دہس اس مار دار پٹائی تم دہی کرم تبجود ہکمت لکھت لکھت ماج پاتر ترین دستخط کر اگر میں پوسہ دون رتن من ادا کرو تک نمہ بہت مکان ٹھیک مگر تپہ تس میس بس دون رتن من ٹارچر کر ٹارچر صرف ایس ایچ یو اویس اس بیچ سفر کرس من تمہیں کور یہ سوری بات یہ رلت یہ دہائی گنٹہ دادا ہیت ایون کہ یہ آو اکہ لٹہ ام ترا میانہ موج تعمیر تو بس تک محل شادت جگ پھٹر درواز پھٹر میس بس تمس مار دے بہت لوگ اد تمس کہین پہ گئی کم تو پہ کھت تمس پولیس فون تہ مگر پولیس آو تمس کاروائی کر کہین تمس تر پولیس شونگ تاپل اس پولیس پہ فون کر تہ آو کاروائی کر دس نہ کہین آن اس کاروائی کر تاپل تہ آن اس کاروائی کر تمس نہین وی اوتر ایون گھان کہ پوچھ تاریخ ساری اوتھ بس تمس مالنہ مے فون مران یو آئی برادر فون دپان بس نبر کر دس کیا دپان یا دہ تر گنڈے ہاتھ سون گھر ام کور کر قبضہ یہ ادر کٹ بیس کٹر پہ ام چین مجھے بوتل سیت ام چین گنڈ دہ تر سیت مے ہاٹس گھن قبر کہ بس نبر کن ایون کہ بس تمس ونان کیا موج تو بوائے تک دپان تین اس کہین اس نبز آمت امس تم تک تمہن تہ پھت دک تم آمت کہین مالس چھ پہ یہ کوتا ٹارچر اس میس بس کر تم بس چھ پی پہ سوئچ بند پہ چھ پی امس کیا واردا سپد کیا کور مگر بس ونان قرض مگر یوت کیا ظلم بیچ سہ گنڈا راج ہو تم سہ چھوٹ تمس کھان تہ پولیس کر کاروائی کہین پولیس آست آست ونان ہے بسا یہ چھس بل تبی بیاکھ تمس بیاکھ قرض دار تمس نا فیاض احمد سہ بسان یہ کیا ونان یہ اسلام آباد تمے زائے گنڈے ہے ثور گھر کور سرس تم مزید اس گوت کہین تک مجھے دمت تمہیں 8.5 لاکھ روپیہ اس گاڑی پہ رٹمت پوسہ تک اس بت پیمت میس بس قرض دار کیا ونان ژور تمس ہے پوس ات پھسمت اس ومس ایون دس اس 5 لاکھ روپیہ تھی بی رٹ ث گاڑ 8 لچھن اس ویسے قرض نکا یم نا مون یہ کہین ام کور میون بہت یوت فرسٹریشن فرسٹریشن ام رٹن تپت کہین تپت امس پوس رکاو توت پوسہ دان تپ تہ میون بوائے تنگ یوتھ دن امس کیا تیت کال کت کن کور میس بس یوتھ ٹارچر کت قسم پہ گنڈ تار دول مگر اندہ چھ شمیم اصل امس تار کت زمین عدالتس من بس امس دپان تم چھ تم چھ یہ ونان زنگہ کر تھپ کھکر دمے کس با خدا با رسول اگر بہ اپ چھس ونان تپت کر ترے بجے آو گوڈ نفر تمس ناو فیاض اسلام آباد سو دپن مے دود مے دود مے تر بستر پہ آو یہ پان گنڈ تار ہیت امس و شمیما دپس اس کیس تہ سہ زون اس بیچ مے رمیزس وبہ مز پھسمت 5 لچھ روپیہ تم تہ دمے مے 8 لچھن گاڑ کم یہ مانا کہ رود ات کوٹس من کیا رود ات کوٹس امس گنڈ ونڈ امس کر ات منچ ژور تہ گا تھوڑا کلف صبح ثور گا امس تر شمیم کھورن تل کال دس دمو ٹھے پوسہ ثم کر ونکس اس کہین بس شمیم درام امس درائے کی گنڈ پت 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 اس کیا پتہ ون من ان پانچہ کال ہیر انمو پانچہ کال ہیر پانچہ کال ہیرا کھمو بیا کھمو ناٹہ بتہ کم شمیم درام ست امس کور بھائی فون دنس ولا اس ودان بس اس سی گو سوئچ بند یہ ظالم سار تمس گیس تہ کوڑک اگر اس تریش اتھے پاٹھ
Ну, это так вот.